السلام علیکم۔ ٹاٹھے بچو، أسۍ چھِ وٕنکیٚنَس کلاس فِفتھَس منٛز۔ اَسہِ برونٛہہ کَنہِ چھِ وٕنکیٚنَس بُک اِنٛگلِش۔ تہٕ ٹاپِک چھُ The Man Who Swallowed a Snake. The Man Who Swallowed a Snake. اَسہِ چھُ اِن ڈِٹیل پوٚرمُت، مےٚ چھُ تۄہہِ پَرنٲومٕتۍ برونٛٹھَے۔ یہِ چھُ ٹاپِک چھُ یہِ کَس ہٕنٛدِس بارَس منٛز چھُ تہٕ اَتھ منٛز کیٛاہ دٔلیٖل چھِ۔ تھوڑا رِکیپ کَرو أسۍ بیٚیہِ، تھوڑا سَمری اَمِچ وَنہٕ بہٕ تۄہہِ بیٚیہِ۔ It is a strange story about a man who swallowed the snake, tells us about wise people, how work for the betterment of others and do not lose temper in tough situations or conditions. Okay? یہِ ہسا چھِ اکھ سُہ سٹوری اکھ، اکھ عجیٖب اکھ دٔلیٖل چھِ گژھان أکِس نفرس سۭتۍ، یُس ہسا کُنہِ جایہِ أکِس کُلِس تَل چھُ شۄنٛگِتھ آسان، واریاہ زیادٕ نیٚنٛدٕر چھِ آسان أمِس پیٚمٕژ، تہٕ ٲس چھُس روزان یَلَے۔ اے سمال سنیک، اکھ سٔرٕف اکھ چھُ یِوان، سُہ چھُ أمۍ سٕنٛدِس ٲسَس منٛز، ٲسہٕ کِنۍ اَندَر اَژان۔ تہٕ اکھ وایز مین، اکھ وایز مین گوٚو سٮ۪ٹھاہ چالاک نفر، چالاک نفر چھُ آسان گُرِس پٮ۪ٹھ پکان۔ ہی سا the، سُہ چھُ وٕچھان سٔرفَس۔ He tried to frighten the snake away. سُہ چھُ دَپان، سُہ چھُ کوٗشِش کران، بہٕ ژَلراوہَن، یُس یہِ سٔرٕف چھُ، یہِ ژَلراوہَن بہٕ دوٗر۔ But the snake slipped down the sleeping man's throat. مگر یُس ہسا، بٹ the snake, یُس ہسا یہِ سنیک چھُ آسان، یہِ چھُ سلِپڈ ڈاوُن گژھان، یہِ چھُ بۄن گژھان سلیپنگ مینس تھرٛوٹ۔ یہِ چھُ أمۍ سٕنٛدِ ٲسہٕ کِنۍ، أمۍ سٕنٛدِ ہَٹہِ کِنۍ گژھان بۄن أمۍ سٕنٛدِس اَتھ میادَس منٛز۔ تہٕ اکھ یُس یہِ چالاک نفر آسان چھُ، یہِ دانا نفر چھُ آسان، یہِ چھُ کران کٲم، started beating the sleeping man. یہِ چھُ لایان أمِس، چوٗنٛکہِ یُس یہِ نفر شۄنٛگِتھ چھُ آسان، أمِس چھَنہٕ پتہ آسان کینٛہہ میٲنِس ٲسَس منٛز، میٲنِس ٲسہٕ کِنۍ کیٛاہ چھُ آسان اَندَر گوٚمُت۔ The man woke up frightened. یُس یہِ چھُ نفر گژھان تھوٚد وۄتھان تہٕ یہِ چھُ زبردست پریشان آسان۔ Then the wise man told him to eat the rotten apples lying on the ground around the tree. Then the wise man told him, یہِ دانش، یہِ، کیٛاہ چھِ وَنان، یہِ دانا نفر چھُ یِمَن وَنان، تہٕ ایٖٹ the rotten, وَنان چھِ أمِس، ژٕ کھےٚ سا یِم ہسا اَتھ کُلِس تَل، یَتھ یہِ کُلِس تَل بِہِتھ اوس، سڑیمٕتۍ یِم أمبٕرۍ چھِ آسان، روٹن، تِم ایپلز یِم اَتھ تَل چھِ آسان، تِم کھےٚ سا۔ یِم کھےٚ سا۔ تٔمِس چھِ یہِ مجبوٗر کران یِم کھٮ۪نہٕ خٲطرٕ۔ سُہ چھُ زبردست پریشان گژھان، حٲران گژھان، تِکیٛازِ تٔمِس چھِ نہٕ ایکچُولی پتہ آسان مےٚ کیٛاہ چھُ أنٛدرٕ کَنہِ۔ تو تٔمِس، اس کی سمجھ میں نہیں آ رہا تھا کہ آخر یہ آدمی سب کیوں کر رہا ہے۔ یُس یہِ نفر چھُ آسان، یہِ کیٛازِ چھُ یہِ کران، یہِ کیٛازِ چھُ مےٚ لایان، مےٚ کُس دُشمنی چھِ أمِس سۭتۍ، مےٚ کیٛاہ چھُ أمِس کوٚرمُت؟ اس نے پوچھا، اگر تمہیں مجھ سے کوئی دشمنی ہے تو بتاؤ، تمہارے پاس تو تلوار ہے، پھر یہ سب کیوں کر رہے ہو؟ دوٚپنَس، چوٗنٛکہِ ژٕ چھُکھ گُرِس پٮ۪ٹھ، ژٕ چھُکھ گُرۍ سوار، ژٕ چھُکھ کُس تام جان نفر، ژٕ کیٛازِ چھُکھ مےٚ لایان؟ تیٚلہِ چھِ ژےٚ اَتھَس منٛز تلوار اکھ، ژٕ ہٮ۪کَکھ مےٚ اَمہِ سۭتۍ مٲرِتھ تہِ۔ ژٕ وَن تہٕ مےٚ سیوٚدُے مےٚ کیٛاہ چھُ کوٚرمُت۔ یہِ چھُ واریاہ دانا آسان نفر، یُس یہِ أمِس لایان چھُ آسان۔ مگر یُس یہِ نفر چھُ آسان، یُس یہِ چالاک نفر، یُس یہِ وایز مین چھُ آسان، یہِ چھُنہٕ أمۍ سٕنٛز یِم کَتھ بوزٲنی، یہِ چھِ یِم سارے نظر انداز کران تہٕ أمِس لایان، کنٹِنیوٗ روزان لایان، توٚتام چھُس روزان لایان۔ ساری باتیں نظر انداز کی اور کہا، دوڑو اور مارتا رہا۔ دَپان چھِس، ژٕ ژَل، ٹٕہہ کَڑ، ہُتہِ پٮ۪ٹھ کَر ٹٕہہ یوٚتام، یورٕ کَر ہوٚتام ٹٕہہ، پَتہٕ چھُس لایان۔ وہ زخمی ہو گیا، سُہ چھُ گژھان زخمی، مگر اس آدمی نے نہیں چھوڑا، مگر تٔمۍ ترٛوو نہٕ سُہ یَلہٕ کینٛہہ۔ یہاں تک کہ شام ہو گئی، یوٚتام یہِ شام گٔے، یوٚتام یہِ ژیر گوٚو، یوٗتاہ لوے أمۍ أمِس، أمِس آیہِ اُلٹی۔ He start vomiting, beat him. He start vomiting. The wise man chased him to and fro till evening, till the evening. The man, because very exhausted and start vomiting. سُہ چھُ، تٔمِس چھِ اُلٹی یِوان۔ He vomited everything, include the snake. He vomited everything, including the snake. سُہ چھُ پرٛٮ۪تھ کانٛہہ چیٖز نٮ۪بر ترٛاوان، تہٕ اَتھ منٛز چھُ آسان یہِ سٔرٕف تہِ۔ پَتہٕ ہسا ییٚلہِ یہِ وٕچھان چھُ، یہِ نٮ۪بر نیران یہِ واریاہ خطرناک سٔرٕف پننہِ ییٚمہِ ٲسہٕ کِنۍ نٮ۪بر۔ دَپان، یہِ نفر چھُ، أمِس چھِ سمجھ یِوان، یہِ کیٛازِ چھُ اوسمُت مےٚ لایان۔ اب یہ آدمی سب کچھ سمجھ گیا اور معافی مانگی۔ پَتہٕ چھِ أمِس ہٮ۪وان معٲفی، اے، مےٚ ہسا گٔے غلطی، مےٚ تٔج نہٕ ژےٚ سۭتۍ کَتھ کَرٕنۍ کینٛہہ، مےٚ کیٛاہ اوسُے ژےٚ وَنُن؟ مگر مےٚ نہ سا چھِنہٕ، چوٗنٛکہِ أمِس چھِنہٕ پَیی آسان مےٚ کیٛاہ چھُ ٲس کِنۍ گوٚمُت، یہِ چھِ نیٚنٛدٕر آسان کَران۔ اور کہنے لگا، تم نے میری جان بچائی، تم واقعی میں فرشتہ ہو، ژٕ چھُکھ واقعی فرشتہٕ۔ اگر مجھے پتہ ہوتا تو میں یہ بیہودہ کلام نہ کرتا۔ اس کے بعد اس نے پوچھا کہ تم نے مجھے یہ ماجرا کیوں نہیں بتایا؟ کٲشِر پٲٹھۍ وَنہٕ بہٕ، یہِ چھُس دَپان، ژےٚ کیٛازِ ووٚنُتھ نہٕ مےٚ یہِ برونٛٹھَے؟ یِتھ کٔنۍ ژےٚ چھُے یہِ سۄرُپھ أنٛدرٕ کَنۍ۔ اس دانا شخص نے جواب دیا، اگر بہٕ ژےٚ گۄڈَے وَنہٕ ہاے، اگر میں پہلے ہی بتاتا، تیٚلہِ ہسا خوفہٕ سۭتۍ، یُتھُے ژےٚ بٲسی مےٚ چھِ یٔڈ منٛز یا، مطلب، میادَس منٛز یا أنٛدر گوٚمُت چھُ سۄرُپھ، ژٕ مَرٕہا خوفہٕ سۭتی۔ اس لیے میں آپ کا ناشائستہ کلام سنتا رہا اور خدا سے مدد مانگتا رہا۔ یہِ ژٕ وَنان اوسُکھ، بہٕ روٗدُس یہِ بوزان، خۄدا صٲبَس اوس مدد منٛگان۔ اوکے، السلام علیکم۔